خالد صوب تۄہہِ دٔپتو مےٚ کٲشرِس کُس چیٖز چھُ آسان تہٕ کُس چیٖز چھُس نہٕ آسنٕے بِلکُل کٲشرِس کُس چیٖز چھُ آسان تہٕ کُس چیٖز چھُس نہٕ آسنٕے ییٚلہِ اَسہِ سوالَس بہٕ جواب دِمہٕ مےٚ چھِ تِم بازرَس منٛز بوٗزمٕژ تِم کَتھٕ گۄڈٕ یاد پیٚوان ییٚتہِ ییٚمِس سِگریٹ چھُ تٔمِس چھَنہٕ ماچِس ییٚتہِ ییٚمِس ماچِس چھُ تٔمِس چھُنہٕ سِگریٹ تُہۍ وٕچھِو بازرَس منٛز گاڑٮ۪ن منٛز پرٛٮ۪تھ کُنہِ جایہِ لُکھ وَنان کٲشُر وَنان ہے ژےٚ مہ حظ ماچِس بیٛاکھ ہے ژےٚ مہ حظ سِگریٹ گوٚو اَتہِ حظ گوٚو صاف کہِ کٲشرِس اگر ماچِس چھِ تٔمِس چھُنہٕ سِگریٹ کینٛہہ وۄنۍ اگر سِگریٹ چھُس تیٚلہِ چھُس نہٕ ماچِس کینٛہہ اگر أمِس دۄنوَے چیٖز آسن تیٚلہِ ما دِہا ہنٛگتہٕ منٛگ ما دِہا بازرَن گاڑٮ۪ن پٕلیس گرٛاوُنٛڈَن منٛز کرٛٮ۪کہٕ کہِ ہَتہٕ حظ تۄہہِ ما ماچِس بیٛاکھ دَپان ہَتہٕ حظ تۄہہِ ما حظ سِگریٹ تہٕ مےٚ باسان نہ چھُس ییٚمِس ماچِس تٔمِس نہ حظ سِگریٹ ییٚمِس سِگریٹ تٔمِس نہٕ ماچِس اچھا خالد صٲب تُہۍ دٔپتو مےٚ وۄنۍ پاکِستان ٹیٖمَس چھا کانٛہہ چانسِز زِ تِم ہیٚکن فاینَلَس تام وٲتِتھ تہٕ کِتھ کٲٹھۍ ہیٚکن تِم وٲتِتھ تِمَن حظ چانسٕے چانٕس اگر نہٕ تِمَن چانٕس آسہِ تہِ تہٕ لُکھ دِنَکھ چانٕس گۄڈٕ چھُ تِمَن میچ اَکھ زٕ اگر تِمَن فاینَلَس پیٚیہِ واتُن تِمَن چھُ گۄڈنیُک چانٕس یہِ تِمَن چھُ نِوزِلینٛڈ ہورناوُن 9000 رَنو سۭتۍ تِمَن چھُ پانہٕ 15 اوٚورَن بیٹِنٛگ کَرٕنۍ تہٕ نِوزِلینٛڈ گژھِ دَپُن بہٕ کَرٕ 10 اوٚورَن بیٹِنٛگ یہِ چھُ اَکھ چانٕس اَمہِ پَتہٕ چھُ بنٛگلادیشَس سۭتۍ تہِ چھُکھ تہٕ تَتھ مُتعلِق وَنہٕ نہٕ بہٕ کِہیٖنۍ یُس پَتہٕ تِمَن سیمی فاینَل آسہِ مٲنِو تُہۍ تِم وٲتۍ اَتہِ پَتہٕ چھُ سیمی فاینَل سیمی فاینَلَس منٛز چھُ تِمَن ٹیٖم ہارناوُن یُس تہِ ٹیٖم اَپوزِٹ آسہِ تہٕ بہتر روزِ تِمَن یہِ ہَسا یہِ تِمَن زارپار کَرُن تِم گِنٛدنی تہٕ موٗزِن واک اَوَر یہِ تہِ چھُکھ اَکھ چانٕس تہٕ پَتہٕ ساروی کھۄتہٕ بوٚڑ چانٕس چھُ تِمَن یہِ کہِ تِم کِتھ کٔنۍ واتن فاینَلَس اگر پرٛٮ۪تھ کانٛہہ ٹیٖمٕکۍ پٕلیر مانن نہٕ گِنٛدنٕے یا اَپوزِٹ ٹیٖم کہِ پٕلیر مَرن پانَے مَرن یا کینٛہہ گژھٮ۪کھ مانن نہٕ گِنٛدنٕے تیُتھ کینٛہہ قٕصہ کَرٮ۪کھ یا تِمَن تھاین بنٛد لاگ تھاینکھ نٮ۪برٕ دِنکھ نہٕ نیرنہٕ تہٕ تِم ہیٚکن یِتھ کٔنۍ فاینَل زیٖنِتھ تہٕ یِتھ کٔنۍ چھِ چانسِز تِم ہیٚکن یِتھ کٔنۍ تہِ وٲتِتھ اگر باقٕے ٹیٖم چھُ یا اگر تِمَن سۭتۍ یہِ کَرن باقٕے یِمَن سۭتۍ تِمَن میچ چھُ تِم دَپنَکھ تُہۍ گِنٛدِو ہَتَس اَورَس بَنٲیِو کوٗتاہ سِکور بَنٲیِو أسۍ گِنٛدو نہٕ بیٹِنٛگ یوت کٔرِو تہٕ تِتھ کٔنۍ تہِ چھُکھ اَکھ چانٕس تہٕ یِم چھِ کینٛہہ چانسِز اگر تِمَن یِمَن پٮ۪ٹھ پَزِ فوکَس کَرُن تہٕ تِم ہیٚکن تیٚلہِ فاینَلَس وٲتِتھ تِمَن چھِ چانسِز برونٛٹھ پَکنٕکۍ ناظرین اَسہِ چھُ وۄمید زِ آزُک ایٚپِسوڈ تہِ آسوٕ تۄہہِ سٮ۪ٹھاہ پَسنٛد آمُت اگر تُہۍ تہِ چھُو یَژھان یِتھَے کٲٹھۍ کٲنٛسہِ مزٲحیہ سوالُک مزٲحیہ جواب بوزُن تہٕ سُہ کٔرۍزیو اَسہِ سٲنِس کَمٮ۪نٛٹ سٮ۪کشَنَس منٛز تیٖتِس کالَس بِہِو خۄدایَس حوالہٕ